اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کلاس تھٲڈ، سبجیکٹ کشمیری۔ ٹاٹھیو بچو، سون موضوع چھُ آز شیٖنس آلو، شیٖنس آلو۔ پیج نمبر 65 کٔڑِو۔ وَندٕ ییٚلہِ آسان چھِ، أنٛدرٕ کَنہِ چھِ آسان سٲری بِہِتھ، سردی چھِ آسان، تۭر چھِ آسان واریاہ۔ شُرۍ چھِ آسان کران آلو شیٖنَس۔ وَندٕ، ہرسہٕ، وٮ۪تہٕ، سالہٕ، شیٖنا پیٚتو پیٚتو، سون یِتو، سالہٕ یِتو، وَندٕ یِتو، شیٖنہٕ پیٚتو، بایہِ یِتو، مامہٕ یِتو، بَتہٕ کھٮ۪تو، چاے چٮ۪تو، یِم چھِ آسان شُرۍ کران أنٛدرٕ کَنہِ، آلو آسان دِوان، ناد آسان دِوان۔ یِمَن چھُ یِوان مَزٕ۔ یِم نانۍ چھِ آسان دٔلیٖل وَنان، بٕڈِ بَب چھِ آسان دٔلیٖل وَنان۔ یِم چھِ آسان، شُرۍ چھِ آسان پانہٕ ؤنۍ گِنٛدان، آسان چھِ کَران آلو شیٖنَس، مامَس آسان آلو کَران، بٲیِس آسان یا آلو کَران۔ وۄنۍ وٕچھو أسۍ آزٕ، پَرو أسۍ یہِ شیٖنَس آلو۔ آز اَتھ چھِ پیج نمبر 65 کٔڑِو، غور سان بوٗزِو۔ شیٖنَس آلو۔ وَندٕ، ہرسہٕ، بَتہٕ، سالہٕ، شیٖنہٕ پیٚتو پیٚتو، شیٖنہٕ پیٚتو پیٚتو، سون یِتو یِتو، شیٖنہٕ پیٚتو پیٚتو، سون یِتو یِتو، سالہٕ یِتو یِتو، وَندٕ یِتو یِتو، سالہٕ یِتو یِتو، وَندٕ یِتو یِتو، شیٖنہٕ پیٚتو پیٚتو، شیٖنہٕ پیٚتو پیٚتو، بایہِ یِتو یِتو، مامہٕ یِتو یِتو، بایہِ یِتو یِتو، مامہٕ یِتو یِتو، بَتہٕ کھٮ۪تو کھٮ۪تو، چاے چٮ۪تو چٮ۪تو، بَتہٕ کھٮ۪تو کھٮ۪تو، چاے چٮ۪تو چٮ۪تو، ہرسہٕ دِتو دِتو، ہرسہٕ دِتو دِتو، شیٖنہٕ پیٚتو پیٚتو، شیٖنہٕ پیٚتو پیٚتو۔ بیٚیہِ پَرٕ بہٕ۔ شیٖنہٕ پیٚتو پیٚتو، سون یِتو یِتو، سالہٕ یِتو یِتو، وَندٕ یِتو یِتو، شیٖنہٕ پیٚتو پیٚتو، بایہِ یِتو یِتو، مامہٕ یِتو یِتو، بَتہٕ کھٮ۪تو کھٮ۪تو، چاے چٮ۪تو چٮ۪تو، ہرسہٕ دِتو دِتو، شیٖنہٕ پیٚتو پیٚتو۔ پگاہ لیکھو أسۍ اَمِکۍ سوال۔ باقٕے والسلام، خدا حافظ۔